دوٚپُس ترٛٲوٕم تراویح بیٚیہِ صلات، ترٛٲوِم فرائض واجبات، ترٛٲوٕم تراویح بیٚیہِ صلات، ترٛٲوِم فرائض واجبات، ترٛٲوِم فرائض واجبات، ترٛٲوِم فرائض سُنت کوٚرُم نہٕ۔ افسوس از گوم جدا، اے ماہ رمضان، اے ماہ رمضان الوداع، اے ماہ الوداع، اے ماہ رمضان الوداع، اے ماہ رمضان۔ راضی سپُن بارِ خدا، اے ماہ رمضان الوداع، اے ماہ رمضان الوداع، اے ماہ۔ جان و جگر کر گئی فدا، اے ماہ رمضان، اے ماہ رمضان الوداع۔ دوٚپُس ترٛٲوٕم تراویح بیٚیہِ صلات، ترٛٲوِم فرائض واجبات، ترٛٲوٕم تراویح بیٚیہِ صلات، ترٛٲوِم فرائض واجبات، ترٛٲوِم فرائض واجبات، ترٛٲوِم فرائض سُنت کوٚرُم نہٕ کینٛہہ ادا۔ اے ماہ رمضان، اے ماہ رمضان۔ تِکیٛازِ یتھ اندر سُنتس اوس زیادٕ ثواب، یتھ اندر فرضس اوس زیادٕ ثواب، یتھ اندر نفلس اوس اکہِ فرضُک ثواب۔ مگر میانیو عزیزو، سُہ وقت درٛاو وۄنۍ، سُہ وقت درٛاو وۄنۍ سانہِ زندگی اندر۔ چھُنہٕ معلوم آیندہ آسیا بیٚیہِ تہِ اَسہِ نصیٖبس یہِ ماہ رمضان۔ ہٮ۪کوا أسۍ بیٚیہِ تہِ یہِ ثواب حٲصِل کٔرِتھ؟ توے چھُ یہِ شٲعر وَنان، دَپان، اے ماہ رمضان، خبر ژٕ یِکھ بیٚیہِ، اَتھ چھُنہٕ کٕہٕنۍ شک ژٕ روزُکھ یِوان۔ ژٕ آکھ نبی سٕنٛدِ وقتہٕ پٮ۪ٹھ برابر وُنیُک تام۔ ژٕ روزُکھ وُنہِ تہِ برونٛہہ کُن قیامت کِس صُبحس تام یِوان۔ مگر اگر نہٕ کانٛہہ آسہِ، سُہ چھُس بہٕ۔ بہٕ ہٮ۪کہٕ نہٕ ٲسِتھ کِہیٖنۍ، مگر ماہ رمضان۔ جی۔ مگر ییٚمہِ آیہِ مےٚ عبادت کرٕنۍ ٲس، تِکیٛازِ أکِس فرضس ٲسٕم ستن فرضن ہٕنٛز مٔزوٗرۍ، أکِس نفلس ٲسٕم فرضٕچ مٔزوٗرۍ۔ مےٚ اوس یہِ اکھ موقعہٕ اکھ، اگر نہٕ مےٚ باقین رٮ۪تن آسہِ ہے لٔجمٕژ عبادت کرٕنۍ، مگر رۄبن ٲس مےٚ سانہِ زندگی، میانہِ زندگی اندر یہِ ماہ رمضان اوٚنمُت، تاکہِ بہٕ کرٕ ہا خوب سے خوب عبادت، ییٚمہِ سۭتۍ بہٕ رٲضۍ ہٮ۪کن پنُن خۄدا تہٕ نبی کٔرِتھ، مگر تٔجِم نہٕ تَمہِ آیہِ عبادت کرٕنۍ۔ توے اوس یہِ قیام اللیل دیُتمُت جناب محمد عربی صلی اللہ علیہ وسلم، تاکہ أسۍ سپدو خوب سے خوب ثوابس امیدوار، أسۍ گژھو زیادٕ سے زیادٕ ثوابس امیدوار، تِکیٛازِ من قام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ اگر یتھ ماہ رمضانس اندر یہِ قیام اللیل کوٚر، تٔمۍ سٕنٛدۍ سٲری گۄناہ گژھن معاف، یِم تٔمِس اوٚتام گٔمٕتۍ آسن۔ فرماوان، وُچھُم، مےٚ چھُ وُچھمُت، مےٚ اوسُم در کتاب 10 لچھ گۄناہ گار در عذاب۔ وُچھمُت، مےٚ اوسُم در کتاب 10 لچھ گۄناہ گار در عذاب۔ اختیار وقتن چھِ رہا، اے ماہ رمضان الوداع، اے ماہ رمضان۔ چھُم معلوم کیٛاہ کرے تا سالِ دیگر ما مرے، کیٛاہ چھُم معلوم کیٛاہ کرے تا سالِ دیگر ما مرے۔ ٲخر چھُ دُنیا بے وفا، اے ماہِ رمضان الوداع، اے ماہِ رمضان۔ دوبارٕ ما سید وولمُت مےٚ ما، دوبارٕ ما سید وولمُت مےٚ ما، سیم کفن وولمُت مےٚ ما، سیم کفن وولمُت مےٚ ما۔ واے بد بد مےٚ ما آسنم جدا، اے ماہِ رمضان۔ کیٛاہ پتہ بند بند مےٚ ما آسنم جدا، اے ماہِ۔ یتھ عیٖد پٮ۪ٹھ چھُس وٕنکٮ۪ن دُعا کران، خبر بیٛاکھ عیٖد بہٕ ما آسہٕ قبرِ منٛز لوٚگمُت، مےٚ ما آسہِ سوال جواب گژھان قبرِ اندر۔ ژےٚ کیٛاہ کوٚرُتھ، کۄس قدر تٔجی ماہِ رمضانس کر؟ توے چھُس دپان، بند بند مےٚ ما آسنم جدا، اے ماہِ رمضان الوداع، اے ماہِ رمضان الوداع، اے۔ یعنی أسۍ چھِ زن وُنہِ تھاوان پننِس پانس جنازٕ پٮ۪ٹھ۔ خبر أسۍ آسوا نہ آسوا، توے چھِ تِمن الوداع کرنہٕ۔ اتھ کیٛاہ خصوٗصیت چھِ؟ اتھ چھُ یُتُے یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، قیامتٕکۍ دۄہ یِیہِ ماہِ رمضان، بیٚیہِ قرآن یِیہِ اِنسٲنی صوٗرتس منٛز۔ کیٛاہ یِیہِ؟ اِنسٲنی صوٗرتس منٛز۔ ماہِ رمضان کرِ تِمن شفاعت، یِمو ماہِ رمضانس قدر کٔر۔ آسو نا أسۍ تہِ تِمن منٛز؟ آسو نا أسۍ تہِ تِمن منٛز؟ مگر ییٚتٮ۪ن یہِ چیٖز آسہِ، ییٚتٮ۪ن یہِ چیٖز آسہِ، ماہِ رمضانس آسہِ اختیار ربن دیُتمُت، ژٕ تُلُکھ تِم، تِمن کر شفاعت میانہِ دربدر، یِمو ژےٚ قدر کٔرٕے۔ خبر تتٮ۪ن ما میلٮ۪س بیٛاکھ حُکُم، تتٮ۪ن ما میلٮ۪س ماہِ رمضانس بیٛاکھ حُکُم۔ اے ماہِ رمضان، تِم تُلُکھ، یِمن نہٕ چٲنۍ قدر تٔج کرٕنۍ۔ خدایا، تَمہِ نِش نجات۔ أسۍ چھِ سٲری تِمے یِمن نہٕ ماہِ رمضانٕچ قدر تٔج کرٕنۍ۔ چھِنہ سٲری أسۍ تِمے؟ اَسہِ تٔجی نہٕ قدر۔ اَسہِ توٚگُے نہٕ پہچانُن ماہِ رمضان۔ اَسہِ کٔر صرف بے قدری۔ اَسہِ کٔر صرف بیہوٗدٕ کامہِ۔ مگر ربا، ژٕ چھُکھ غفور رحیٖم، سٲنۍ خطا کر معاف۔ سانٮ۪ن نظرن کر درگُزر۔ سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ اَسہِ پٮ۪ٹھ تھاوُن یہِ ماہِ رمضان رٲضۍ۔ اَسہِ پٮ۪ٹھ تھاوُن ماہِ رمضان رٲضۍ۔ اَسہِ پٮ۪ٹھ روز رٲضۍ پانہٕ۔ اَسہِ پٮ۪ٹھ تھاوُن رٲضۍ محمد رسول اللہ۔ یا رب، گوٚبرِ مالٮ۪ن کر پردٕ پوشی۔ گوٚبرِ مالٮ۪ن کر یٲری۔ عیال بارن کر پنٕنۍ یٲری۔ مسکیٖنن تہٕ لاچارن کر پنٕنۍ یٲری۔ تنگ دستن کر مساجد صدا۔ یا اللہ، پننہِ قہرٕ نِش نجات۔ یا اللہ، پننہِ غضبہٕ نِش نجات۔ یا اللہ، پننہِ آزمٲیشو نِش نجات۔ از اوٚنمَے وسیلہٕ جناب محمد عربی صلی اللہ علیہ وسلم۔ یا اللہ، پننہِ قہرٕ نِش نجات۔ یا اللہ، پننہِ غضبہٕ نِش نجات، پننہِ آزمٲیشو نِش نجات۔ نیاز چھُ واریاہ دیُتمُت، ساروٕے دیُت، کمیٹی آیہِ، کینٛژھو ترٛوو مےٚ نِش تہِ نیاز۔ واریاہو چھِ تھٲومٕژ ذِمہٕ دٲری دُعا کرنٕچ۔ ربا، یَس یہِ حاجت تَس کر تہِ روا۔ یا اللہ، یَس یہِ حاجت تَس کر تہِ روا۔ کوتاہ تھاوٕ یاد، کٔمۍ کیٛاہ حاجت ووٚن، واریاہو ؤنۍ پنٕنۍ پنٕنۍ حال، مگر زانان چھُ ذاتِ ذوالجلال حضرت اللہ۔ ربا، ژےٚ چھُے معلوم، ییٚمِس یہِ حاجت تٔمِس کر تہِ روا۔ ییٚمۍ ییٚمہِ حاجت ییٚمۍ ییٚمہِ حاجتُک نیاز دیُت، یا اللہ، تٔمِس کر ژٕ حاجت روا۔ یِم دوٗرِ پٮ۪ٹھ یوٚت یِوان اُمیدٕ سان، یا اللہ، تِہِنٛدۍ حاجت کر روا۔ یا اللہ، یِم نزدیٖکٕکۍ یوٚت یِوان اُمید سان، تِہِنٛدۍ حاجت تہِ کر روا۔ یا اللہ، یَتھ بستی پٮ۪ٹھ کر پنُن رحم، یَتھ علاقس پٮ۪ٹھ کر پنُن رحم۔ یا اللہ، اَسہِ مُسلمانن دِ پانہٕ ؤنۍ اتحاد تہٕ اتفاق۔ یا اللہ، یہِ ناے عیٖد سانہِ خٲطرٕ امنُک پیغام ہٮ۪تھ۔ نہ دُعا کٔرِو بڑایہِ۔ ربا، یہِ ناے عیٖد الفطر سانہِ خٲطرٕ امنُک پیغام، ہدایتُک پیغام، آزٲدی ہُنٛد پیغام، آزٲدی ہُنٛد پیغام، امن و آشتی ہُنٛد پیغام، بھائی چارگی ہُنٛد پیغام۔ یا اللہ، اَسہِ دِ پانہٕ ؤنۍ ماے تہٕ محبت، اَسہِ دِ پانہٕ ؤنۍ اتحاد تہٕ اتفاق۔ یا اللہ، یِم ییٚتہِ کورِ مٲلۍ چھِ اَتھٕ دٲرِتھ پیاران، یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی، کورِ مالٮ۪ن کر بخت بیدار، عیال والٮ۪ن کر پنٕنۍ یٲری۔ یا اللہ، مسکیٖنن تہٕ لاچارن کر پنٕنۍ یٲری، تنگ دستن کر وُسعتِ دس عطا۔ کۭتیاہ نوجوان چھِ ییٚتہِ پٔرِتھ لیکھِتھ بیکار پیاران اَتھٕ دٲرِتھ ربا۔ از چھُکھ بٲگراوان ربا، از دِتُے یِمن روزگار۔ سجدہ۔ یا اللہ، مۄنٛڈَن تہٕ مسکیٖنَن کر پنٕنۍ حفاظت۔ یا اللہ، پنٕنۍ عنایت، پنٕنۍ برکت کرُکھ۔ یا اللہ، یِم یتیٖم، یتیٖمَن ہُنٛد چارٕ کر۔ یا اللہ، کمہِ آیہِ اوس یتیٖمَن ہُنٛد خیال تھاوان محمد رسول اللہ؟ رۄبا، آز چھِ أسۍ منٛگان، کۭتیٛاہ یتیٖم چھِ أکِس لتہٕ مۄنٛجہِ گژھان۔ یِمَن ہُنٛد خیال تھاوَن وول کانٛہہ چھُ موجوٗد؟ رۄبا، آز چھِ منٛگان، یتیٖمَن ہُنٛد چارٕ کر۔ یا اللہ، بیواہَن ہُنٛد چارٕ کر۔ یا اللہ، بیواہَن ہُنٛد چارٕ کر۔ یا اللہ، آز چھِ منٛگان، اسلامس کر یٲری، مسلمانن کر یٲری، اسلامٕچ علم کر بلند، اسلامُک جنڈٕ کر بلند۔ یا اللہ، یِم ماجہِ بیٚنہِ اَتھٕ دٲرِتھ گرن منٛز پیاران، یا اللہ، تِہنٛدۍ حاجت تہِ کر روا۔ یا اللہ، تِہنٛدۍ حاجت تہِ کر روا، تِہنٛز ظٲہری باطنی حاجت کر روا۔ یا اللہ، یِم یتھ جماعتس اندر بیمار، تِمن شفا، حاضر بیمارن شفا۔